ییٚلہِ تُہۍ ؤنِو دُعا ما چھُ وٲجِب، یُس أسۍ پَتہٕ چھِنہ پَران کینٛہہ تہِ دُعا، یہِ چھُنہٕ وٲجِب، یہِ چھُ مُستحب۔ وۄنۍ ییٚمہِ ساتہٕ پوٗنٛژِم تکبیٖر چھِ أسۍ پَران، پوٗنٛژمہِ تکبیٖر برونٛہہ چھِ پَران، اللهم إنا لا نعلم منه إلا خيرا۔ أسۍ چھِ وَنان أمِس مُتعلِق، یُس زَن مۄردٕ چھُ، پروردگارا، بہٕ چھُس نہٕ ییٚمِس مُتعلِق کِہیٖنۍ زانان، ماسوائے خیر، ماسوائے بہتری۔ یہِ بہتری تہٕ خیر کُس چھُ کران؟ اَتھ بہتری تہٕ خیرس چھِ امام تعبیٖر کران، تفسیٖر کران، إلا خيرا گوٚو، أمِس ہسا اوس ایمان اوٚنمُت، أمِس ہسا اوس اسلام اوٚنمُت، أمِس ہسا اوس محبت اہل بیت۔ یِہوٚے چھُ بوٚڑ خیر۔ أمِس ہسا آسن 10 سوال خطا، مگر پروردگارا، بہٕ چھُسے تَمہِ نِش أچھ رَٹان، بہٕ چھُسے زانان اَکُے چیٖز، یہِ اوس مُسلمان، یہِ اوس مومن، یہِ اوس محبت اہل بیت۔ یہِ محبت اہل بیت یی پگاہ ضوٚرتھ ژےٚ واریاہن جاین۔ یی مرنہٕ وِزِ تہِ ضوٚرتھ، یی ژےٚ قبرِ منٛز تہِ ضوٚرتھ، یی پگاہ ٲخرتس منٛز تہِ ضوٚرتھ۔ محبت اہل بیت تقاضے چھُ یہِ زِ أسۍ روزو تِہنٛدِس غمس منٛز غمگیٖن، أسۍ روزو تِہنٛدِ خوشی منٛز خوشحال۔ اوترٕ اوس 15 شعبان، تِہنٛدِ خوشی ہُنٛد، پیغمبر سٕنٛدِ خوشی ہُنٛد بٲعث۔ أسۍ تہِ روٗدۍ کیٛاہ؟ پگاہ یی 21 ماہ رمضان، اہل بیت آسن رنجیدٕ، أسۍ تہِ روزو غمگیٖن۔ کیٛازِ؟ اَسہِ چھُ تِہنٛزٕے خوشی خوشی، تِہنٛزٕے شٲدی شٲدی۔ تِہنٛدِس غمس منٛز غمگیٖن روزُن، تِہنٛدِ خوشی منٛز خوشحال روزُن۔ شیعہ سٕنٛز علامت تہِ چھِ۔ شیعہ چھُنہٕ فقط ودن وول کینٛہہ۔ أسۍ چھِ ودن وول قوم، مگر ودن وٲلی یوت چھِنہٕ، أسۍ چھِ تِہنٛدِس خوشی منٛز خوشی تہِ مناوان۔ مگر اَمہِ کھۄتہٕ تھوٚد چھُ محبتُک تقاضہٕ، اَمہِ کھۄتہٕ تھوٚد۔ اَمہِ کھۄتہٕ تھوٚد کیٛاہ تقاضہٕ چھُ؟ پننہِ خوشی منٛز تہِ تِہنٛزٕے خوشی تھاوٕنۍ یاد، پننِس غمس منٛز تہِ تِہُنٛدُے غم یاد۔ ژےٚ آسی گرس منٛز خوشی، ژےٚ آسی گرس منٛز خانٛدر، اتھ خوشی تہٕ خانٛدرس منٛز اتھ تھٲوۍزِ کٕہٕنٛز خوشی یاد؟ اہلِ بیتن۔ تِم بُلٲوزٮ۪کھ پننہِ خوشی منٛز، تِمن کٔرۍزِ دعوت۔ سۄ کٲم کٔرۍزِ اہلِ بیت یِن۔ چانہِ کورِ اگرے خانٛدر چھُ، تِتھۍ کٲم کٔرۍزِ، سُہ ماحول بنٲوۍزِ پننِس گرس منٛز، حضرت زہرا سلام اللہ علیہا گژھِ یِنۍ۔ تیُتھ ماحول بنٲوۍزِ۔ تیُتھ ماحول نہ بنٲوۍزِ، اتہِ گژھِ نہٕ آسُن مِکسڈ گیدرِنٛگ، زنہِ مرد کُنے، ہُپٲرۍ ڈول، یپٲرۍ ونوُن، یپٲرۍ کیٛاہ تامَتھ، ییٚمہِ سۭتۍ سورُے خرٲبی چھِ گژھان۔ أسۍ اگرے کانٛہہ یی تہِ، أسۍ چھِ تٔمۍ سٕنٛدِ خٲطرٕ دروازٕ کران۔ تیُتھ ماحول بناو، تِم گژھن اہلِ بیت پانے یِنۍ۔ تیُتھ ماحول بناو۔ خوشی منٛز بنٲوۍزِ تیُتھ۔